مےٚ حظ چھِ ییٖژاہ پرٛابلِم وَندَس گژھان، مےٚ حظ چھِ شُرۍ گژھان بٮ۪مار حظ۔ مےٚ حظ چھُنہٕ یِمَن کانٛہہ واتٲنی حظ۔ تہٕ سٲری حظ چھِ پَنُن پانَس آز پَنٕنۍ پَنٕنۍ حظ گَرَس۔ مےٚ نہ چھُنہٕ کانٛہہ سہارَے۔ سُہ حظ گوٚو نیٚبرٕ ٹرٛالَس تَل حظ، تَس گوٚو نیٚبرٕ ایٚکسِڈٮ۪نٛٹ حظ۔ پَتہٕ حظ گوٚو ٹرٛالَس تَل، پَتہٕ حظ أنۍ ژورِ دۄہہِ ڈیڈ باڈی حظ تورٕ۔ موٚزوٗرۍ مَشگَتھ حظ، لُکہٕ ہٕنٛدٮ۪ن وارٮ۪ن گژھان ژوٗرِ کَرنہِ حظ، اَپٲرۍ یَپٲرۍ۔ یَتھ حظ گوٚو لاک ڈاوُن خطرناک، آز حظ چھُنہٕ کٕہٕنۍ دِوان پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز یِنَے کینٛہہ۔ بہٕ حظ چھِ مےٚ یوٗتاہ مُشکِلات گژھان، مےٚ حظ چھِ وَندَس تہِ گژھان پرٛابلِم، صابن تہِ نہ حظ چھُنہٕ آسٲنی کینٛہہ، توٚمُل تیٖل چھُنہٕ آسٲنی کینٛہہ، تیٖل تہِ چھُنہٕ آسٲنی کینٛہہ۔ پَتہٕ حظ چھَس گژھان یتیٖم ٹرٛسٹ والٮ۪ن نِش، تِم چھِ دِوان ژورَن دۄہَن ہٕنٛدِ خٲطرٕ، پٲنٛژمہِ دۄہہِ حظ چھِ آسان اَسہِ بیٚیہِ بیٚچھُن۔ مےٚ حظ چھُ خانٛدار گُزریومُت حظ، مےٚ حظ چھِ ژور بَچہِ، بہٕ چھَس تِمنٕے پَتہٕ چھَپان حظ۔ مےٚ حظ چھُنہٕ کانٛہہ سہارَے۔ تہٕ مےٚ حظ اوس بَچَس اوترٕ یوٗتاہ پرٛابلِم، یوٗتاہ پرٛابلِم، مےٚ حظ أنۍ 200 رۄپیہِ حظ، ترٛہہ گام کِنۍ اَپٲرۍ کِنۍ، پَتہٕ حظ کوٚر مےٚ نیٚچوِس علاج حظ۔ مےٚ حظ کوٚر نہٕ کٲنٛسے کینٛہہ مَدَد حظ۔ بہٕ حظ گٔیَس ییٚتہِ سٲرسٕے گامَس، مےٚ نہ حظ دِژ نہٕ کٲنٛسہِ 10 رۄپیہِ حظ۔ مےٚ حظ چھِ ییٖژاہ پرٛابلِم وَندَس گژھان، مےٚ حظ چھِ شُرۍ گژھان بٮ۪مار حظ۔ مےٚ نہ چھُنہٕ یِمَن کانٛہہ واتٲنی حظ۔ تہٕ سٲری حظ چھِ پَنُن پانَس آز پَنٕنۍ پَنٕنۍ حظ گَرَس۔ مےٚ نہ چھُنہٕ کانٛہہ سہارَے۔ أسۍ حظ چھِ روزان بنٛگَر گُنٛڈ۔ مےٚ حظ چھُ ناو شفیٖقہ۔ خانٛدارَس اوسُم ناو شبیٖر احمد شاہ۔ تٔمِس کیٛاہ دٔلیٖل گٔے؟ سُہ حظ گوٚو نیٚبرٕ ٹرٛالَس تَل حظ، تَس گوٚو نیٚبرٕ ایٚکسِڈٮ۪نٛٹ حظ۔ پَتہٕ حظ گوٚو ٹرٛالَس تَل، پَتہٕ حظ أنۍ ژورِ دۄہہِ ڈیڈ باڈی حظ تورٕ۔ تہٕ مےٚ حظ اوس تَمہِ دۄہ بَچہِ، نیٚچوۍ حظ اوسُم زامٕژ۔ تہٕ ہُم بَچہِ حظ ٲسۍ لۄکٹی، تیٖتۍ بٔڑۍ حظ چھِنہٕ کِہیٖنۍ، تِم تہِ حظ چھِ لۄکٹی۔ مےٚ حظ چھِ ژور بَچہِ حظ۔ بہٕ حظ چھَس کَران موٚزوٗرۍ مَشگَتھ حظ، لُکہٕ ہٕنٛدٮ۪ن وارٮ۪ن گژھان ژوٗرِ کَرنہِ حظ، اَپٲرۍ یَپٲرۍ۔ یَتھ حظ گوٚو لاک ڈاوُن خطرناک، آز حظ چھُنہٕ کٕہٕنۍ دِوان پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز یِنَے کینٛہہ۔ بہٕ حظ چھِ مےٚ یوٗتاہ مُشکِلات گژھان، مےٚ حظ چھِ وَندَس تہِ گژھان پرٛابلِم، صابن تہِ نہ حظ چھُنہٕ آسٲنی کینٛہہ، توٚمُل تیٖل چھُنہٕ آسٲنی کینٛہہ، تیٖل تہِ چھُنہٕ آسٲنی کینٛہہ، پَتہٕ چھِ آسان وَدان آسان کینٛہہ۔ پَتہٕ حظ چھَس گژھان یتیٖم ٹرٛسٹ والٮ۪ن نِش، تِم چھِ دِوان ژورَن دۄہَن ہٕنٛدِ خٲطرٕ، پٲنٛژمہِ دۄہہِ حظ چھِ آسان اَسہِ بیٚیہِ بیٚچھُن۔ مےٚ چھِ کَران لوٗکھ ہٕنٛدی لوٗکھ مَدَد، ہیٚلٕپ۔ اَدٕ حظ چھِ پَکان میون گَرٕ، بہٕ کوٚت حظ گژھٕ یِم بَچہِ ژور ہٮ۪تھ؟ کٔژ بَچہِ چھِو تۄہہِ؟ مےٚ حظ چھِ ژور بَچہِ۔ ٹھیٖک۔ مےٚ چھِ اپیٖل کہِ مےٚ کٔرِو کینٛہہ مَدَد، ہیٚلٕپ کٔرِو مےٚ۔ آز چھِ یہِ عیٖد حظ چھِ، بوٚڑ دۄہ حظ چھِ، أسۍ کوٚت گژھو؟ اَسہِ تہِ حظ چھُ بوٚڑ دۄہ کَرُن۔ رِشتہٕ دار حظ، تِم تہِ حظ تھوڑا بہت کَران، تھوڑا بہت غریٖب تہِ بِچٲرۍ، تِم تہِ اگر حظ تِم أمیٖر آسان، تِم تہِ حظ کَرٕہَن ہیٚلٕپ، مگر تِم تہِ حظ چھِ موٚزوٗرۍ باب۔ درٛوے تہِ حظ، تِم تہِ حظ چھِ موٚزوٗرۍ باب، تِم کیٛاہ کَرَن ہیٚلٕپ؟ اگر حظ تِم وٕنکیٚنَس أمیٖر آسان، تِم تہِ آسان، یہِ ہا یہِ، بہٕ تہِ گژھٕ ہا تِمَن ہیٚلٕپ کٔرِتھ، نہ تُہۍ چھِو أمیٖر، تُہۍ چھِو کھٮ۪وان پانَس، مےٚ چھِو نہٕ دِوان کینٛہہ۔ بسم اللہ الرحمن الرحیم۔ أسۍ حظ چھِ روزان، یہِ چھِ گام حظ پٮ۪وان گُگلوٗسِس منٛز۔ بہٕ چھُس یَتھ وارڈ مٮ۪مبر۔ گُزٲرِش چھِ یِہوٚے، یُس یہِ لٔڑکی چھِ، أمِس چھِ بَچہِ ژور، تہٕ یہِ چھِ وٕنکیٚنَس مُنڈُت کَڑان۔ ژور بَچہِ چھِ أمِس۔ أمِس گوٚو 2017 منٛز خانٛدار ایٚکسِڈٮ۪نٛٹَس منٛز مارٕ گُرداس پوٗر پنٛجابَس منٛز۔ ٹرٛالَس تَل گوٚو سُہ۔ تہٕ پَتہٕ حظ لوٚگ اَسہِ تہِ پَتہ، أسۍ گٔے تور، بہٕ گوس موقعَس پٮ۪ٹھ تَمہِ ساتہٕ۔ پَتہٕ ییٚمہِ ساتہٕ پوسٹ مارٹم کوٚر اَسہِ تَتہِ تٔمِس، پوسٹ مارٹمُک تِم پَلو وَلو تِم تُلۍ مے تَتہِ تہٕ دِتۍ پُلیٖسَس اَتھِ۔ پَتہٕ تُج سُہ ڈیڈ باڈی اَسہِ، واتنوو یوٚت۔ ییٚتہِ کوٚر اَسہِ کَفَن دَفَن تٔمِس۔ تَمہِ پَتہٕ کوٚر اَسہِ یہِ کینٛژھا اَسہِ پنٛنہِ آیہِ چَلان اوس تہِ، أسۍ ٲسۍ تہِ کوٗشِشٕے کَران۔ وٕنکیٚنَس چھِ پرٛٮ۪تھ کانٛہہ لاک ڈاوُنَس منٛز گٔمٕتۍ پریشان، پریشانہِ حال چھِ لاک ڈاوُنَس منٛز، أسۍ تہِ چھِ، عوام تہِ چھُ۔ تہٕ وٕنکیٚنٕکۍ حالات چھِ وٕچھِتھ چھِ اِنسانَس پٮ۪وان یہِ، پیوٚو یہِ بَناوُن۔ تہٕ نَتہٕ اوس یہِ حالات اگر ٹھیٖک آسان، تہٕ علاقَس منٛز تہِ گژھِ ہے مےٚ ہیٚلٕپ تہٕ گامَن منٛز تہِ اوس ہیٚلٕپ گژھان، مگر وٕنکیٚنَس یُس لاک ڈاوُنَن پریشٲنی کٔر، یورٕ کووِڈ پھہلیو، اَمہِ سۭتۍ چھُنہٕ وٕنکیٚنَس اَکھ أکۍ سُنٛد ہٮ۪کان گٔژھِتھ اِنسان تہِ کینٛہہ۔ تہٕ وۄنۍ چھِ أمِس بَچہِ ژور، أمِس بِچارِس چھُ، یہِ چھُ حقیٖقتاً، یہِ چھُ اَتھ قٲبِل حقدار۔ تہٕ اگر عوامَس چھِ أسۍ اپیٖل، دردمند اپیٖل کران، تہٕ یوٗتاہ چلٮ۪کھ، یوٗتاہ ہو سکے گا، اتنا اس کو مدد کرے گا تو اس کا بھی سہارا بن جائے گا۔ بہٕ حظ چھَس مدرسہٕ پَران حظ، مےٚ حظ چھُ ناو شرافت احمد شاہ حظ۔ میٛٲنۍ مٲج ٲس موٚزوٗرۍ کران حظ، درٛٮ۪ٹھٕے حظ چھِ کران موٚزوٗرۍ۔ پَتہٕ حظ چھِ اَنان بِچھِتھ تٔچھِتھ حظ، پَتہٕ حظ چھِ پَکناوان اَسہِ حظ۔ یہِ حظ چھِ دانہِ کٕنان حظ، پَتہٕ حظ چھِ تٔمی سۭتۍ حظ گَرٕ پَکان۔ اگر حظ کینٛہہ مَدَد آسہِ کَرُن۔ فادر کیٛاہ چھُ؟ فادر حظ گُزریو حظ اَسہِ نیٚبرٕ حظ۔ سُہ حظ گوٚو ٹرٛالَس تَل، تٔمِس حظ ٹرٛالَن دَکہٕ حظ۔ ٹرٛالَس دوٚگ نہٕ پَتہٕ اَتھَس منٛز کِہیٖنۍ، تٔمِس حظ گٔے زٕ ژور ؤری حظ گُزریمتِس۔ ٹھیٖک۔ أسۍ حظ چھِ روزان نیرٕ پور بنگرگُنٛڈ حظ۔ اگر حظ کینٛہہ مدد حظ کَرَن اَسہِ تہِ حظ پَکو برٛونٛہہ کُن۔